السلام علیکم پیارے بچو۔ آج 4 اکتوبر 2020 ہے۔ ہم نے سبق شروع کیا ہے اتفاق، اور اس میں ہم نے پڑھا کس طرح سے باپ کے وہ بیٹے جو آپس میں لڑائی جھگڑا کرتے تھے، اب باپ ان سے تنگ آ گیا۔ اس نے ایک کہانی سوچی کہ کس طرح سے اب میں ان کو سمجھاؤں کہ لڑائی جھگڑا ٹھیک نہیں ہے۔ اس نے ان کو لکڑی لانے کے لیے کہا، اور سب نے ایک ایک لکڑی لائی، اور باپ نے ان کو ایک گٹھا بنا دیا اور باندھ دیا گٹھے میں، اور پھر بڑے بھائی کے ہاتھ میں دیا۔ اس نے بہت کوشش کی لیکن توڑ نہیں سکا۔ اس کے بعد اس نے اس کو واپس کیا۔ اس کے آگے ہمیں آج دہرانا ہے۔ باپ نے گٹھا دوسرے بیٹے کو توڑنے کے لیے دیا۔ دوسرے بیٹے نے بھی پوری کوشش کی، مگر گٹھا توڑ نہ پایا اور باپ سے بولا، "بابا، یہ گٹھا مجھ سے بھی نہیں ٹوٹ سکتا۔" پھر باپ نے ایک کے بعد ایک گٹھا دوسرے بیٹوں کو دیا اور ہر ایک سے گٹھے کو توڑنے کے لیے کہا، مگر سب ناکام رہے۔ باپ نے گٹھا واپس لے کر اسے کھول دیا۔ ساتوں لکڑیاں ایک ایک کر کے اپنے بیٹوں میں بانٹ دیں اور ان کو توڑنے کے لیے کہا۔ ہر ایک نے بڑی آسانی سے اپنی اپنی لکڑی توڑ دی۔ وہ سب حیرت سے اپنے باپ کو دیکھنے لگے۔ باپ کی یہ ترکیب ان کی سمجھ میں نہیں آ رہی تھی۔ بیٹوں کو حیران دیکھ کر باپ نے کہا، "بیٹو، حیران ہونے کی ضرورت نہیں۔ جب تک یہ لکڑیاں ایک دوسرے کے ساتھ بندھی ہوئی تھیں تو یہ سب مضبوط ہیں اور آپ انہیں توڑ نہ پائے۔ جب یہ بٹ گئے تو بڑی آسانی سے ٹوٹ گئے۔ اسی طرح اگر آپ اتفاق سے رہیں گے تو کوئی بھی آپ کو نقصان نہیں پہنچا سکتا۔" باپ کا یہ جواب سن کر بیٹوں کی آنکھیں کھل گئیں اور ان کو اپنی غلطی کا احساس ہوا۔ اس کے بعد وہ مل جل کر رہنے لگے۔ دیکھتے ہی دیکھتے انہوں نے بڑی ترقی کی۔ ان کا گھر امن و سکون کی آماج گاہ بن گیا۔ ہم نے کل پڑھا تھا۔ اب اس کے بعد جب اس نے یہ گٹھا واپس دیا اور اس کے بعد اس نے دوسرے بیٹے کو ہاتھ میں دیا، اس نے بھی پوری کوشش کی۔ دَپان، اَمہِ پَتہٕ تُل أمۍ، دیُت أمۍ بیٚکِس نیٚچوِس اَتھَس منٛز، دوٚپنَس، "پھٕٹراو سا یہِ۔" دَپان، أمۍ کٔر واریاہ کوٗشِش، یہِ تھوٚک، مگر پھٕٹرٲوِتھ ہیوٚکُن نہٕ کِہیٖنۍ۔ أمۍ تہِ دیُت واپَس۔ دَپان، یِتھَے پٲٹھۍ چھِ کَران کٲم، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ نیٚچوِس دِوان یہِ اَتھَس منٛز، دَپان چھُس، "یہِ پھٕٹراو۔" دَپان، کٲنٛسی ہیوٚک نہٕ، سَتو منٛز ہیوٚک نہٕ کٲنٛسے یہِ پھٕٹرٲوِتھ یہِ گَٹھ۔ دَپان، اَمہِ پَتہٕ ییٚلہِ نہٕ یِمو کٲنٛسے ہیوٚک، دیُتُکھ مٲلِس واپَس۔ دَپان، یِم گٔے حٲران یہِ وٕچھِتھ، پریشان۔ دَپان، اَمہِ پَتہٕ کٔر یہِ ستوَیو زور آزمٲیی کٔر، ستوَیو ناکام گٔے۔ اَمہِ پَتہٕ دیُت یِمو مٲلِس واپسٕے، دوٚپہَس، "نہ، أسۍ ہٮ۪کو نہٕ۔" أمۍ کٔر کٲم، أمۍ کھوٗل یہِ گَٹھ۔ دَپان، أمۍ مُژروو اَتھ گَنٛڈ، کٔرٕنۍ الگ الگ یِم۔ دَپان، ییٚلہِ الگ الگ کَرٕنۍ، دِژٕن پرٛٮ۪تھ کٲنٛسہِ اَتھَس منٛز۔ اَکھ اَکھ ٹُکرٕ دیُتُن پرٛٮ۪تھ کٲنٛسہِ اَتھَس منٛز۔ دوٚپنَکھ، "پھٕٹرٲیِو۔" دَپان، وۄنۍ پھٕٹروو یہِ آرام سان۔ کیٛاہ؟ دَپان، وۄنۍ پھٕٹروو یہِ، پرٛٮ۪تھ کٲنٛسہِ پھٕٹروو یہِ، پَنُن لۄکُٹ ٹُکرٕ پھٕٹروو پرٛٮ۪تھ کٲنٛسہِ۔ دَپان، مگر یِم گٔے حٲران، مٲلۍ سُنٛد یہِ وٕچھِتھ یہِ حٲران، یہِ مول کیٛاہ چھُ کَران۔ دَپان، ووت یِمَن مول۔ دوٚپُن، "تۄہہِ وٕچھِو، یوٚتامَتھ یِم لٔکرِ اَکھ أکۍ سٕنٛدۍ ٹُکرٕ اَکھ أکۍ سٕنٛدۍ گٔنٛڈِتھ ٲسۍ، یِم ٲسۍ مضبوٗط۔ تۄہہِ منٛز ہیٚکہِ نہٕ کٲنٛسے یِم پھٕٹرٲوِتھ۔ یوٚتامَتھ یِم لٔکرِ ٹُکرٕ سَتھ پانہٕ ؤنۍ گٔنٛڈِتھ ٲسۍ، یِمَن اوس مےٚ تھوٚمُت گَنٛڈ کٔرِتھ، اَتھ اوس مےٚ اَکھ گَٹھ بَنومُت۔ پرٛٮ۪تھ کٲنٛسہِ دِژے مےٚ اَتھَس کٮ۪تھ، مگر تۄہہِ ہیٚکِو نہٕ کٲنٛسہِ پھٕٹرٲوِتھ تہِ کینٛہہ۔ ییٚلہِ مےٚ اَتھ گَنٛڈ کھوٗل، پَتہٕ دِژمو پرٛٮ۪تھ کٲنٛسہِ اَکھ اَکھ ٹُکرٕ اَتھَس منٛز۔ تۄہہِ ہیٚکِو آرام سان پھٕٹرٲوِتھ تُہۍ یِم ٹُکرٕ سَتھ۔" دوٚپنَس، یِہوٚے ہسا چھُ اتفاق۔ اگر تُہۍ اتفاقَس منٛز ٲسِو، تۄہہِ پوشو نہٕ کانٛہہ دُنیاہٕچ طاقت۔ کوئی بھی دنیا کی طاقت آپ کو توڑ نہیں سکتی ہے، آپ کو ناکام نہیں کر سکتی ہے۔ جب آپ اتفاق میں ہیں، تو دنیاوی کوئی طاقت آپ کو مروڑ نہیں سکتی ہے۔ دُنیہٕچ کانٛہہ تہِ طاقت ہیٚکیو نہٕ تۄہہِ ختم کٔرِتھ کینٛہہ، ہیٚکیو نہٕ تۄہہِ پھٕٹرٲیِتھ کینٛہہ، ہیٚکہِ نہٕ تۄہہِ پٮ۪ٹھ حکوٗمت کٔرِتھ کینٛہہ۔ مگر ییٚمہِ ساتہٕ تُہۍ الگ الگ ٲسِو، یِتھَے پٲٹھۍ، یِتھ پٲٹھۍ تۄہہِ یِم لٔکرِ ٹُکرٕ ستھ پھٕٹرٲیِو، پرٛٮ۪تھ کٲنٛسہِ پھٕٹرو اکھ اکھ ٹُکرٕ، یِتھَے پٲٹھۍ ہیٚکیو تۄہہِ پرٛٮ۪تھ کانٛہہ نۄقصان واتنٲیِتھ، پرٛٮ۪تھ کانٛہہ تۄہہِ پٮ۪ٹھ حکوٗمت کٔرِتھ۔ نتیٖجہٕ نیرِ، تُہۍ گٔژھِو خراب۔ دَپان، یِمن توٚر فِکرِ، تۄہہِ واتیو نۄقصان۔ دَپان، یِہوٚے ہسا چھُ اتفاق۔ اتفاقس منٛز کوٗتاہ طاقت چھُ تہٕ نا اتفٲقی سۭتۍ کوٗتاہ نۄقصان چھُ۔ دَپان، یِمن توٚر یہِ کَتھ فِکرِ۔ دَپان، دوٚپُکھ، پٔزۍ پٲٹھۍ أسۍ حظ چھِ غلط۔ دَپان، مٲلۍ سٕنٛز یہِ کَتھ فِکرِ تٔر یِمن، یِمن گٔے أچھ یَلہٕ، یِمن گوٚو پننہِ غلطی ہُنٛد احساس۔ یِمو دوٚپ، اَسہِ چھُ غلط کوٚرمُت، أسۍ چھِ پانہٕ ؤنۍ لڑٲے جھگڑٕ کران، اَسہِ پَزِ نہٕ لڑٲے جھگڑٕ کرُن کینٛہہ۔ دَپان، یِمو شیٖرۍ یِم لڑٲے جھگڑٕ ترٛٲوِتھ تہٕ کوٚرُکھ پانہٕ ؤنۍ اتفاق۔ کیٛاہ کوٚرُکھ پانہٕ ؤنۍ؟ کوٚرُکھ پانہٕ ؤنۍ اتفاق شروٗع۔ دَپان، اتفاق سۭتۍ کیٛاہ گوٚو؟ دَپان، اتفاق سۭتۍ لٔگۍ یِم دۄہ کھۄتہٕ دۄہ ترقی کرنہِ۔ ییٚلہِ یِمو پانہٕ ؤنۍ اتفاق کوٚر، اکھ أکۍ سُنٛد مونُکھ زونُکھ، یہِ بوٚڑ اوس وَنان، تہِ ٲسۍ لۄکٕٹۍ وَنان، لۄکٹٮ۪ن اوس یہِ مشورٕ ہٮ۪وان، دَپان، یِمو سَتو بٲے مارو، یِم لٔگۍ پانہٕ ؤنۍ، دَپان، دۄہ کھۄتہٕ دۄہ لٔگۍ یِم ترقی کرنہِ۔ یِمو بنوو مکان، بِلڈِنٛگ، دَپان، یِم لٔگۍ سکوٗن سان روزنہِ، اَمنہٕ سان روزنہِ۔ دَپان، بَڑٕ خۄش گٔے یِم۔ مٲلۍ سُنٛد یہِ نصیحت بوٗزِتھ گٔے یِم واریاہ خۄش۔ دَپان، یِمو کٔر واریاہ ترقی۔ یِم لٔگۍ اَمنہٕ سان روزنہِ۔ اَمُن گوٚو قٲیِم۔ اَتہِ روٗز نہٕ وۄنۍ لڑٲے جھگڑٕ کینٛہہ۔ لڑٲے جھگڑٕ گوٚو ختم۔ اَمنہٕ سان روٗدۍ یِم۔ دَپان، مول تہِ گوٚو واریاہ خۄش کہِ میٲنۍ شُرۍ چھِ، یِمو بوٗز میٲنۍ نصیحت، یِمو کوٚر اَتھ پٮ۪ٹھ عمل۔ دَپان، أمۍ تہِ دوٚپ، مٲلۍ، میٲنۍ شُرۍ چھِ واریاہ اَصٕل، کیٛازِ یِم ہسا چھِ میٲنۍ کَتھٕ بوزان۔ ٹاٹھیو بچو، تۄہہِ آیا کہانی سمجھ؟ کِتھ پٲٹھۍ سمجھوو مٲلۍ پننٮ۪ن شُرٮ۪ن کہِ اتفاقس منٛز چھُ طاقت۔ سمجھس منٛز چھا یِوان؟ کیٛاہ کوٚر تٔمۍ کہِ تٔمۍ سٕنٛدۍ شُرۍ ٲسۍ نہٕ مانٲنی کینٛہہ، تِم ٲسۍ صرف لڑایہِ جھگڑٕ روزان کران، مگر تٔمۍ کٔر کوٗشِش یِم شُرۍ سمجھاونس۔ یِتھ پٲٹھۍ گوٚو، توٚر تِمن فِکرِ کہِ اتفاقس منٛز طاقت، اَسہِ پَزِ نہٕ پانہٕ ؤنۍ لڑایہِ جھگڑٕ کَرُن کینٛہہ۔ کیٛاہ پَزِ نہٕ؟ لڑایہِ جھگڑٕ کَرُن کینٛہہ۔ شاباش۔ تَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ برونٛٹھ کُن پَرو أسۍ صُبحَس، اِنشاء اللہ۔ اَمہِ برونٛٹھ کُن پَرو أسۍ صُبحَس۔